سٲرسٕے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ اَکہِ دۄہ ووٚن مےٚ أکِس موقعس پٮ۪ٹھ، "او، یہِ نا چھُنہٕ کھیوٚن کینٛہہ، یہِ چھُ حدیث منٛز منع۔" دوٚپُکھ، "حدیث منٛز چھُ، یہِ چھُ حدیث ضعیف۔" اور ابھی تو رکو، کلائمیکس ابھی باقی ہے۔ یا تو تَتھ چھُس بہٕ وَنان پَتہٕ کٲشِر زبانہِ منٛز حِساب سان، ییٚلہِ یہِ رِستہٕ زٕ کھٮ۪نہٕ خٲطرٕ چھِ تیار، کباب کیٛازِ کھیٚنۍ؟ نعرہ عید مبارک۔ شاباش بیٹا، بہت بڑھیا منا۔ یِم چھِ أسۍ سڑکن پٮ۪ٹھ ترٛاوان پتہٕ ریڈِ کٮ۪تھ۔ مےٚ چھُ باسان کٔشیٖرِ منٛز گوٚژھ نہٕ ہونٮ۪ن تہِ آسُن شُگر۔ تیری جھلک شرفی۔ بے ایمانوں کا بے ایمان، بے ایمان مولوی، بے ایمان مولوی۔ شی بلی نینا مدک برفی۔ یہِ کٔرِو نہ حظ بنٛد، یہِ کٔرِو، یہِ ژھٕنِو کِلٕے کٔرِتھ۔ صُبحن نہٕ فجر پرنہِ، پیر صٲب فجر کتہِ پوٚرُتھ؟ دَپان، کعبہٕ منٛز آوُس پرنہِ۔ کتہِ؟ اچھا۔ اکھ چھِ آسان بجہِ دۄہ، یہِ چھُ دَپان تاوَن زن بتہٕ چھا تیار؟ ہتا، پیٖر صٲبا، ییٚلہِ ژےٚ نٮ۪ماز آوُکھ کعبہٕ منٛز پٔرِتھ، بدبختا بتہٕ کھیٚیہِ زِ تٔتی، یور کُن۔ بیٹے، او بیٹے، موج کر دی۔ ارے تم تو بڑے ہیوی ڈرائیور ہو بھائی۔